election dobara election dobara karwa do election dobara karwa do karwa do haram karo haram karo سٲنۍ مُطالبہٕ چھِ یِم شُراہَس شُرہمہِ تٲریٖخ اِلیکشَن سَپدے تَتھ اِلیکشَنَس دوران گٔے دانٛدلی اَسہِ أکِس واڈَس اَنٛدَر بہٕ چھُس روزان بُگرِ روزان ڈِسٹِرٛک چھُم بَڈگوم یِوان تہٕ پارنیو چھُم کانسٹِچُوَنسی یِوان یُس تَمہِ ساتہٕ شُرہمہِ تٲریٖخ پنٛچ سَرپنٛچ تہٕ ڈی ٹی سی اِلیکشَن سَپدے اَتھ اِلیکشَنَس دوران گوٚو اَسہِ اَکھ بوٗتھ کیپچَر یَتھ واڈ ژور اَتہِ ٲسۍ أسۍ ناو واڈ واڈ ژورَس منٛز گوٚو کیپچَر ییٚمہِ ساتہٕ سٲنۍ ووٹَر اور ووٹ ترٛاونہِ ژاے اَتہِ دِتۍ نہٕ مُلٲزِمو یِمَن ووٹ ترٛاونہٕ کینٛہہ یِمو ترٛایہِ پانَے ییٚلہِ کہِ زَن اَسہِ 24 ووٹ رِجَکٹ آیہِ کَرنہٕ اَکے واڈٕ منٛز ییٚلہِ کہِ کُنہِ واڈٕ منٛز چھِنہٕ اَسہِ رِجَکٹ گژھان ووٹ کِہیٖنۍ واڈ ژور منٛز چھِ اَسہِ گژھان 24 ووٹ ییٚلہِ کہِ زَن سون سَرپنٛچ صٲب چھُ صرف 5 ووٹو سۭتۍ ہاران اَسہِ چھِ ڈی سی صٲبَس گُزٲرِش کَران کہِ یُس یہِ اَتہِ اِلیکشَن سَپدیو واڈ ژورَس منٛز اَسہِ دانٛدلی گٔے أسۍ ٲسۍ بنٛد کَرنہِ ژایے لیکِن بدقٕسمتی ہُنٛد وَنو یا کیٛاہ وَنو اَسہِ سۭتۍ سَپدیو سی آر پی ایف تہٕ پُلیٖس آو تِمو ہَسا کوٚر اَسہِ پٮ۪ٹھ لاٹھی چارٕج أسۍ چھِ گُزٲرِش تٔمِس کَران تَمہِ ساتہٕ تہِ کَریو اَسہِ بوٗتھ بنٛد کَرنٕچ کوٗشِش کَرٕنۍ لیکِن تَمہِ ساتہٕ ہیٚکہِ نہٕ اَسہِ چھِ آلرٔڈی کٔرمٕژ أپیٖل دٲیِر کٔرمٕژ ڈی سی صٲبَس کٔرمٕژ اَمہِ خٲطرٕ أپیٖل سۄ اَسہِ چھِ وۄنۍ گُزٲرِش یِہوٚے کہِ سۄ أپیٖل گژھِ یِنۍ کیٛاہ قبوٗل کَرنہٕ تاکہِ اَتہِ گوٚژھ نوٚو اٮ۪لٮ۪کشَن واڈ ژورَس منٛز سَپدُن